صلی اللہ علیہ وسلم ووٚن، گۄڈٕنیتھٕے گژھِ قربٲنی کرن وول مسلمان آسُن۔ کیٛاہ گژھِ آسُن؟ مسلمان۔ غٲر مسلم نہٕ۔ آل تاکہِ نبی بیٚیہِ کیٛاہ؟ دوٚپُن، دوٚیِم گژھِ یہِ آزاد آسُن۔ کٲنٛسہِ ہُنٛد غلام گژھِ نہٕ آسُن، کٲنٛسہِ ہُنٛد نوکر گژھِ نہٕ آسُن۔ دوٚپُن، ترٛیٚیِم گژھِ یہِ صاحبِ نصاب آسُن۔ یاد تھووا، گۄڈٕنیُک کیٛاہ گژھِ آسُن؟ مسلمان۔ دوٚیِم کیٛاہ گژھِ آسُن؟ آزاد۔ ترٛیٚیِم کیٛاہ گژھِ آسُن؟ صاحبِ نصاب۔ أمِس گژھِ یوٗت مال آسُن، ییٚمہِ سۭتۍ أمِس وٲجِب قربٲنی۔ مگر بیان آو کرنہٕ میانیو جوانو، میانیو بزرگو، لأنها قربة والكافر ليس من أهل القرب۔ دوٚپُن، ہو، یہِ قربٲنی یا چھِ مسلمان سٕنٛدۍ، کیٛازِ عبادت سۭتۍ چھُ، اَمہِ قربٲنی سۭتۍ چھُ اِنسانَس رۄب سُنٛد قربت گژھان، رۄب سُنٛد نزدیٖکی گژھان۔ دوٚپُن، غٲر مسلمس کیٛاہ کرُن؟ أمِس کیٛاہ خۄداے سٕنٛدِس قربت کرُن؟ أمۍ نَے ایٖمانٕے اوٚنمُت، یہِ نَے چھُنہٕ ژھانڈنٕے پروردگار۔ لہذا گۄڈٕنیُک مسلہٕ چھُ یِہوٚے، گۄڈٕنیُک واجب چھُ یِہوٚے، گۄڈٕنیُک یعنی مسلہٕ چھُ یِہوٚے، یہِ کیٛاہ گژھِ آسُن؟ دوٚیِم گژھِ آسُن آزاد۔ لأن العبد لا يملك، لأن العبد لا يملك۔ فرموو، غلامس پٮ۪ٹھ چھنہٕ وٲجِب قربٲنی کینٛہہ، کیونکہ سُہ چھُنہٕ کُنہِ چیٖزُک مٲلِک آسان، سُہ چھُ آسان بیٚیِس تابع۔ سُہ چھُ آسان بیٚیِس۔ سبحان اللہ، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، دوٚیِم فرمووُکھ، یہِ گژھِ آسُن صاحبِ نصاب۔ کیٛاہ گژھِ آسُن؟ یہِ کرٕ بہٕ برونٛٹھ کُن بیان، صاحبِ نصاب مکمل وضاحت۔ ییٚتہِ چھُ سٲری مسلن اندر یہِ بیان کوٚر جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ مگر گۄڈٕ بوٗزِو یہِ حدیث مبارک یُس بیان کوٚر رسول۔ ییٚتہِ چھُ کالہٕ اوس زٮ۪وان، صُبحن چھُ لاگان قربان کرُن، دوٚپُکھ، نہ، نہ، یہِ تہِ نہٕ چلہِ نہٕ کینٛہہ۔ ہے، أمِس ہا گژھِ عمر برابر آسٕنۍ۔ یہِ نا گژھِ عمرِ دۄہ تہِ کم آسُن، أمِس نا گژھن مِنٹ تہِ دۄہ تہِ کم آسٕنۍ، أمِس تہِ نا گژھِ دۄہ تہِ بڑٕ آسُن۔ نہ، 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 ووٚن تیٚلہِ کیٛاہ؟ دوٚپُن، عن جابر ابن عبد الله رضي الله تعالى عنه قال، قال النبي صلى الله عليه وسلم۔ جابر بن عبداللہ روایت کران، فرموو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، لا تذبحوا، لا، ؤنِو سٲری، لا تذبحوا إلا مسنة۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ إلا أن يغير عليكم فتذبحوا جذعة من الضأن۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، دوٚپُکھ، او، ییٚمِس نہٕ عمرِ جانورن برابر آسہِ، سُہ ٲسۍزیون نہٕ قربان کران۔ لا تذبحوا، یہِ ٲسۍزیون نہٕ ماران کینٛہہ۔ اَہَن حض، تاکہِ نبی تیٚلہِ کیٛاہ؟ دوٚپُن، إلا أن يغير عليكم فتذبحوا جذعة من الضأن، بلکہِ سُے جانور کٔرِہُن ذبح قربان، ییٚمہِ سُنٛد عمر برابر آسہِ۔ کیٛاہ آسہِ؟ یا وَن سا بھائی، کیٛاہ آسہِ؟ میون کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم فرماوان، جذعة من الضأن۔ وۄنۍ یِم ہا گژھن برابر آسٕنۍ، مگر یہِ فرموو میٲنۍ رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن۔ مگر فتذبحوا جذعة من الضأن۔ وۄنۍ اگر نہٕ یُتھ جانورا میلیو، وۄنۍ اگر نہٕ یُتھ جانورا، تیٚلہِ کیٛاہ کٔرِو؟ جذعة من الضأن۔ تیٚلہِ اگر شُرۍ یوت کٹھ آسہِ، توجہ تھٲیزیو۔ کٔژَن رٮ۪تن ہُنٛد؟ 6 یا 7 رٮ۪تن ہُنٛد کٹھ۔ مگر دۄہے ییٚلہِ تُہۍ أمِس نظرا تھٲیِو، یہِ باسہِ پٲٹھۍ شُر۔ ماز آسٮ۪س تَمہِ آیہِ، صحت یاب آسہِ تَمہِ آیہِ، وۄنۍ شُرٮ۪ن کٹٮ۪ن منٛز ترٛاوہون۔ یہِ چھُوا سٲری؟ یہِ باسہِ کوتاہ؟ اس لیے قربانی بھی جائز ہے، یہِ چھُ فرمان رسول اکرم۔ مگر باسُن کیٛاہ گژھِ؟ بیٚیہِ وَن سا، اگر یہِ شُرۍ یوت ژھۄپہٕ آسہِ، مگر طاقت وول آسہِ، رٔچھِتھ آسہِ أمۍ سۭتۍ، اگر نظرِ تَل یہِ وٲرۍ شُر باسیو، أمِس چھُنہٕ معتبر اِنسان نظر دِیُن، شُرٮ۪ن کٹٮ۪ن منٛز ترٛاوُن، شُرٮ۪ن ژھاوٮ۪ن منٛز ترٛاوُن، یہِ کیٛاہ باسہِ؟ مگر سۭتی فرموو میٲنۍ تاجدار صلی اللہ علیہ وسلم، والشيء من الضأن والمعز ابن سنة۔ دوٚپُن، مگر بڑا گٔے غور خوض، میانہِ جوانا، میانہِ بزرگا، ییٚلہِ یا ژھاوٕج یا ژھاوُل اَنکھ، یا کٹھ یا گٔب اَنکھ، یہِ گژھِ یہِ وٲرۍ شُر آسُن۔ یہِ چھا کرُن سٲری؟ یہِ کوٗتاہ گژھِ آسُن؟ 2 وَنٛدَے۔ توجہ تھٲیِو، یہِ چھُ مسلہٕ۔ یہِ حدیث مبارک بیان کوٚرمُت رسول اکرم۔ یہِ گژھِ وٲرۍ شُر۔ کٹھ، ژھاوٕج، دٔب وغیرہ، یہِ کوٗتاہ گژھِ آسُن؟ دُمب وغیرہ، یہِ کوٗتاہ؟ زون ہے، پَرِ ؤنِو۔ سبحان اللہ۔ وَمِنَ الْبَقَرِ ابْنُ سَنَتَيْنِ۔ دوٚپُن، مگر اگر اکھ گاو أنِتھ، اگر اکھ داند اوٚنُتھ، اگر اکھ موٗش مٲرِتھ، اگر اکھ سرٛنٛڈ مورُتھ، ابْنُ سَنَتَيْنِ، یہِ گژھِ آسُن مُکمل تہٕ مُدلل 2 وُہُر۔ کوٗتاہ؟ ہے، وَن سا بَڑِ، کٔژ وُہُر؟ کۄس؟ گاو، داند، موٗش وغیرہ۔ کٔژ وُہُر؟ وَمِنَ الْإِبِلِ ابْنُ خَمْسِ سِنِينَ۔ دوٚپُن، اگر وۄنۍ اوٗنٹ ذبح کوٚرُتھ، قربان کوٚرُتھ، الرضا ذاتِ پاکِ حضرت اللہ، خَمْسِ سِنِينَ، یہِ گژھِ مُکمل 5 وُہُر آسُن۔ کٔژ وُہُر؟ یہِ کٔمۍ دِژ عمر؟ رسول کریم۔ سُہ وَنَے حضرت جناب محمد۔ پگاہ یہِ تھٲیزِ یاد میانہِ جوان، سنن ابن ماجہ، یہِ گٔے عمر، وۄنۍ تھوٚو تۄہہِ عمر یاد، وٲرِشُن، کَٹھ، دٔب، یہِ چھُنہ اصل مثال ژھاوُل، ییٚتہِ چھُوا؟ اگر وۄنۍ داند، موٗش وغیرہ آسہِ، یہِ کٔژ گژھِ آسُن؟ 2 وُہُر۔ اگر وۄنۍ اوٗنٹ آسہِ، یہِ گژھِ آسُن؟ یاد روٗدا سارنٕے؟ سبحان اللہ۔ اَمہِ پتہٕ فرموو حضرت رسول اکرم۔ سنن ابن ماجہ حدیث مبارک چھُ، عن ابی ہریرہ ان رسول اللہ صلی اللہ علیہ وسلم، ابو ہریرہ چھُ روایت کران، فرموو رسول اکرم، قال من كان له سعة ولم يضح فلا يقربن مصلانا۔ میون کائنات نبی فرماوان صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، اے میانیو صحابو، اے میانیو اُمتیو، ییٚمِس میٲنِس اُمتِس قربٲنی کرنس سُنٛد طاقت آسہِ، کیٛاہ آسٮ۪س؟ اے ؤنِو سٲری، ییٚمِس وُسعت آسہِ قربٲنی کرنُک، ییٚمِس طاقت آسہِ قربٲنی کرنُک، ییٚمِس خۄدایَن مال دیُت، قربٲنی کرُن نہٕ کینٛہہ، ییٚمِس رۄپیَس 40,000، 48,000 آسہِ، قربٲنی کرُن نہٕ کینٛہہ، ییٚمِس سۄنہٕ 7.5 تولہٕ گرِ ٲس تہٕ قربٲنی کرُن نہٕ کینٛہہ، ییٚمِس چٲنٛدۍ گرِ 52.5 تولہٕ ٲسۍ، قربٲنی کرُن نہٕ کینٛہہ، ییٚمِس پراپرٹی علاوٕ ٲس، قربٲنی کرُن نہٕ کینٛہہ، یُس امہِ مالُک یعنی ذمہٕ دار اوس، یہِ اوس اخراج یعنی ذمہٕ اصلیہ، زیادٕ اصلیہ مال کھۄتہٕ علاوٕ اوس، مگر قربٲنی کرُن نہٕ کینٛہہ، ضروریت اصلیہ کھۄتہٕ زیادٕ مال اوس، قربٲنی کرُن نہٕ کینٛہہ، بستر امہِ آیہِ علاوٕ اوس، یُس نہٕ یہِ بستر علاوٕ کرُن اوس، استعمال کرُن اوس۔ اگر اتھ بسترس قۭمتھ کرو تہٕ صاحب نصاب بنیو، قربٲنی کرُن نہٕ کینٛہہ۔ اہن حظ میانہِ محبوب، تیٚلہِ کیٛاہ؟ دوٚپُن، اگر صاحب نصاب اوس، مگر قربٲنی کٔرٕن نہٕ کینٛہہ۔ اہن حظ تاجِ نبی، تیٚلہِ کیٛاہ؟ دوٚپُن، نہ، نہ، تَمہِ خٲطرٕ چھُ وعید دِوان محمد رسول اللہ۔ دوٚپُن، سُہ گژھِ نہٕ عیٖذ دۄہ میٲنِس عیٖدگاہس قریب تہِ یُن۔ سُہ ییٖزیو نہٕ عیٖدگاہس قریب تہِ، ییٚمِس قربٲنی کرنس سُنٛد طاقت آسہِ، مگر قربٲنی کرِ نہٕ کینٛہہ۔ ییٚتہِ کُس چھُ ییٚمِس نہٕ قربٲنی کرنس سُنٛد طاقت چھُ؟ 40,000 رۄپیہِ چھُ مقصد، یا 48,000 مثال، ییٚتہِ چھُوا سٲری؟ اللہ اکبر۔ لہذا مسلہٕ تھٲیزیو یاد۔ ییٚتہِ چھُوا سٲری؟ اوے فرمووُکھ حضرت رسول اکرم صلی اللہ علیہ وسلم، توجہ تھٲیزیو یُکنُے۔ عن جابر رضی اللہ تعالی عنہ، نحرنا مع رسول اللہ صلی اللہ تعالی علیہ وسلم۔ وۄنۍ چھُ مسلہٕ، یُس أسۍ یہِ جانور قربان چھِ، ؤنِو سٲری، زود ہو، بڑِ ؤنِو کیٛاہ چھُ؟ گاو، موٗش وغیرہ، اوٗنٹ یا کیٛاہ چھِ وَنان اَتھ؟ کَٹھ یا کٔرۍ کینٛہہ ژھاوٕج وغیرہ۔ مگر حضرت جابر رضی اللہ تعالیٰ عنہ روایت کران، دپان، قربٲنی کٔر رسول کریمن۔ بڑِ ؤنِو سٲری۔ ییٚلہِ ذبح کوٚر محمد رسول اللہ، ییٚلہِ قربٲنی کٔر رسول اکرم صلی اللہ علیہ وسلم، مگر نبی پاکو فرموو صلی اللہ علیہ وسلم، البدنة عن سبعة والبقرة عن سبعة۔ دوٚپُن، اوٗنٹ مارن والیو، اوٗنٹس ہا چھُو ستھ شریٖک۔ گاو تہٕ داند یا موٗش مارن والیو، أمِس تہِ ہا چھُو ستھ شریٖک۔ کۭتیٛاہ؟ ؤنِو زور ہو۔ گوٚو گاو، اوٗنٹ، داند وغیرہ، بِلکُل چھُوا صحیح؟ یہِ کٔژو ہٕنٛدِ طرفہٕ وٲژ نکھٕ؟ یہِ چھُ کلامِ رسولِ اکرم۔ مگر الشاة عن واحد، اگر ژھاوُل، گٔب یا کَٹھ مورُتھ، یہِ چھُ أکۍ سٕنٛدی طرفہٕ۔ یعنی چھا مےٚ کُن سٲری؟ مےٚ کُن چھُوا سٲری؟ وۄنۍ کیٛاہ تھوٚو تۄہہِ یاد؟ اگر أسۍ داند مارو، یہِ کٔژو وۄنۍ طرفہٕ چھُ؟ ؤنِو سٲری۔ ستو۔ اگر یعنی موٗش مارو، یہِ کٔژن چھُ؟ اگر اوٗنٹ مارو، یہِ کٔژن چھُ؟ اگر وۄنۍ گٔب، یعنی گٔب، کَٹھ، ژھاوُج وغیرہ مارو، یہِ کٔژن چھُ؟ یہِ بچہِ نہٕ گرٕکِس گرس نکھٕ۔ یہِ چھُ وٲجِب أکِس ادا گژھُن۔ ؤلِو بوٗزِو۔ اوے فرمووُکھ، اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ہسا چھِ قربٲنی چھِ، یہِ کتھ حض چھُ وٲجِب؟ وۄنۍ فرمووُکھ، گۄڈٕنیُک چیٖز، یہِ گژھِ آسُن مُسلمان، بیٚیہِ گژھِ آسُن آزاد، بیٚیہِ گژھِ آسُن صاحبِ نصاب۔ یہِ فرمووُکھ، یہِ ہسا گژھِ آسُن عاقل، یہِ گژھِ آسُن عاقل، بیٚیہِ گژھِ آسُن بالغ، بیٚیہِ گژھِ آسُن مُقیٖم۔ مُقیٖم زَن گوٚو، مُسافِر گژھِ نہٕ آسُن۔ ؤنِو سٲری، مُسافِر گژھِ نہٕ آسُن۔ اہن حض، تَتہِ نبی تیٚلہِ کیٛاہ دوٚپُن؟ اگر أمۍ سٕنٛز مِلکیت ٲس 52 تولہٕ چٲنۍ، 52 تولہٕ، تیٚلہِ کیٛاہ چھِ أمِس قۄربٲنی؟ اگر أمِس ضروٗریت اصلیہ زٲیِد مال اوس، ییٚمِس لگان چھُ اَمہِ کھۄتہٕ علاوٕ مال اوس، أمِس کیٛاہ چھِ تیٚلہِ قۄربٲنی گژھان؟ دَپان اگر ہسا أمِس گھریلوٗ سامان یُس یہِ چھُ، اگر یہِ وٕچھِ مےٚ کوٗتاہ لگہِ اَمہِ علاوٕ اوس، اگر اَتھ قۭمَتھ کَرو تہٕ یہِ بہٕ اَمہِ سۭتۍ گوٚو یہِ صاحبِ نصاب، أمِس چھِ تیٚلہِ قۄربٲنی۔ ؤنِو سٲری، یُس أمِس رِہٲیشہِ خٲطرٕ مکان چھُ، ہے، وَن سا۔ یُس أمِس رِہٲیشہِ خٲطرٕ مکان چھُ، اگر یہِ علاوٕ اوس یہِ مکان، اللہ، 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 ییٚتہِ چھِوا سٲری؟ ہے میانہِ جان، میانہِ بُزرگ، بیان کوٚر علماء کرامو۔ ہے اگر رِہٲیش مکانُک علاوٕ اوس، اگر أسۍ ضرب دِمو، اتھ گوٚو یوٗت قۭمتھ تہِ قربٲنی گٔے وٲجِب۔ اصلیہ ضروٗریت تہِ اصلیہ کھۄتہٕ زیادٕ اوس، امہِ سۭتۍ بنیو یہِ صاحبِ نصاب، أمِس پٮ۪ٹھ کیٛاہ چھِ؟ قربٲنی وٲجِب۔ مگر دوٚیِم چیٖز فرمووُکھ، یہِ گژھِ آسُن مُقیٖم، مُسافِر نہٕ کینٛہہ۔ مگر بیان آو کرنہٕ، مُسافِر وَنو تٔمِس، یُس پننہِ جایہِ پٮ۪ٹھ 48 میٖل دوٗر آسہِ۔ کٔژ میٖل؟ ہے، بڑِ وَن سا، کٔژ میٖل؟ کم و بیش 48 میٖل۔ سبحان اللہ، سبحان اللہ۔ مگر یہِ تھٲیزِ یاد، توجہ تھٲیزِ، میانہِ جوان، میانہِ بُزرگ، میانہِ ٹاٹھہِ عزیٖز۔ یہِ مسلہٕ تہِ تھٲیزِ خاص پننِس ذہنس منٛز۔ أسۍ چھِ سٲری انشاءاللہ یہِ زَن الا کانٛہہ آسہِ ییٚمِس نہٕ قربٲنی کرنہٕ سُنٛد طاقت، ؤنِو سٲری، ییٚمِس نہٕ قربٲنی کرنہٕ سُنٛد طاقت، بیٚیہِ کیٛاہ چھُ ییٚتہِ گوٚمُت؟ ییٚتہِ چھُ گرُک خاندار قربٲنی کران، باقٕے چھِنہٕ کران۔ مگر گرس منٛز ییٖتۍ وٲتۍ آسان۔ ییٚتہِ چھُوا سٲری؟ ہے، کتھ کٔرِو سا۔ گرس منٛز یِم تہِ صاحبِ نصاب آسان، تِمن چھُ قربٲنی کرٕنۍ وٲجِب۔ مثال، وۄنۍ چھِ سٲنِس گرس منٛز کانٛہہ موج گٔیہِ، أمِس چھُ قربٲنی وٲجِب، مول دَپہِ، بہٕ کرٕ نا؟ أمِس چھُ وٲجِب کرٕنۍ، تٔمِس چھُ پننہِ طرفہٕ ضروٗری قربٲنی ادا۔ تُہۍ چھا مےٚ کُن سٲری؟ توجہ چھا مےٚ کُن سٲری؟ لہذا گرس منٛز یِم بٲژ آسن، گرٕ منٛز چھُ خاندار وۄتھان، وَلہٕ سا بہٕ کرٕ، باقین چھَنہٕ کرٕنۍ۔ نہ، نہ، نہ۔ یہِ مسلہٕ آو نہٕ بیان کرنہٕ کینٛہہ۔ گۄڈٕ اَمہِ پتہٕ بوٗزِو تُہۍ مۄختصرن، میانیو جوانو، میانیو بُزرگو، میانیو ٹاٹھیو عزیٖزو، علماء کرامو کوٚر بیان۔ دوٚپُکھ، ہے، مگر یِم جانور تہِ گژھن نہٕ رٔچھِتھ آسٕنۍ، یِم جانور گژھن آسٕنۍ بے داغ۔ کیٛاہ گژھن آسٕنۍ؟ ییٚتہِ چھِوا سٲری؟ یِم گژھن آسٕنۍ داغدار؟ نہ، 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 یِم گژھن آسٕنۍ نقص وٲلۍ۔ اوے فرمووُکھ، جس جانور کی ناک کٹی ہو، اس کی قربانی قطعی طور درست نہیں۔ ییٚمِس جانورس کیٛاہ چھِ أمِس؟ اے، وَن سا بڑی، أمۍ سُنٛد قربٲنی چھَنہٕ وٲجِب، أمۍ سُنٛد قربٲنی چھَنہٕ جٲیِز۔ اللہ اکبر۔ بیٛاکھ مسلہٕ فرمووُکھ، ییٚمِس جانورس زٮ۪و ژھیٚمٕژ آسہِ، کیٛاہ آسہِ ژھیٚمٕژ؟ زٮ۪و آسہِ ژھیٚمٕژ، بلکہِ نیوٗر ہن آسہِ أمِس زبان ژھیٚمٕژ، یہِ آسہِ نہٕ ہٮ۪کان گاسہٕ کھٮ۪تھ، یہِ آسہِ نہٕ ہٮ۪کان کوٚش ووٚش کھٮ۪تھ، یہِ آسہِ نہٕ ہٮ۪کان کَم ووٚش کھٮ۪تھ، اس کی بھی قربانی درست نہیں ہے۔ ییٚتہِ چھُوا سٲری؟ ییٚلہِ نہٕ کھٮ۪تھ ہیٚکہِ جانور، زٮ۪و چھےٚ تہٕ ٹھیٖک چھِ، یہِ آسہِ نہٕ کھٮ۪تھ ہٮ۪کان، چارہ جو چھَنہٕ، یعنی کھا نہیں سکتا ہے، أمۍ سُنٛد قربٲنی تہِ چھَنہٕ درست۔ اَمہِ پتہٕ فرموو، اگر ہسا ژھاوٕج آسہِ یا گٔب آسہِ، أمِس کٔژ تھن چھِ آسان؟ ہے، وَن بٔڑِ بب، کٔژ تھن چھِ آسان؟ زٕ تھن۔ فرمووُکھ، اگر أمِس اَکہِ تھنہِ آسہِ دۄد نیران، دوٚیِم تھن آسہِ خراب، اس کی بھی یعنی قربانی درست نہیں ہے۔ اس کی بھی قربانی درست۔ اگر أمِس اکھ تھن خراب آسہِ، اَکہِ تھنہِ آسہِ یہِ دۄد آسہِ دِوان، مگر اکھ تھن آسہِ أمِس کیٛاہ گوٚمُت؟ أمۍ سُنٛد قربٲنی، أمِس چھُ نقص۔ اور اَمہِ پتہٕ فرمووُکھ، اگر وۄنۍ گاو آسہِ، ییٚتہِ چھُوا؟ اگر وۄنۍ موٗش آسہِ، اگر وۄنۍ اوٗنٹنی آسہِ، أمِس کٔژ تھن چھِ آسان؟ ہے، وَن بڑِ پہن، کٔژ تھن؟ اگر ژورو تھنو منٛز أمِس زٕ تھن خراب ٲسۍ گٔمٕتۍ، دۄیو تہِ اوس دۄد نیران، دۄیو اوس نہٕ نیران، یا زٕ تھن ٲسۍ ٹھیٖک، زٕ ٲسۍ خراب گٔمٕتۍ، یِمو تہِ اوس أمِس دۄد اوٚتام نیران، یوٚتام اوس یہِ دۄد ٲسۍ دِوان یا خراب ٲسۍ گٔمٕتۍ، یِمن منٛز اوس نہٕ دۄن تھنن منٛز، اس کی بھی قربانی درست نہیں ہے۔ اَمہِ پتہٕ فرموو، عیب دار جانوروں کی قطعی طور قربانی درست نہیں ہے۔ اَمہِ پتہٕ فرموو، جو جانور اندھا ہو، ہاں، جو جانور اندھا ہو، یہِ آسہِ اگر ویٚٹھٕے، أمِس آسہِ نہٕ چشمن گاشٕے، یا کانا ہو، کانا معنی گوٚو یہِ آسہِ، کانا معنی گوٚو یہِ آسہِ بوزان ووزان، ییٚتہِ چھُوا سٲری زوٚر آسہِ، اللہ، اللہ، اللہ۔ یا ایک آنکھ والا ہو، اکھ أچھ آسہِ أمِس مۄکلیمژٕے، أکسٕے أچھ آسہِ گاش، اس کی ایک، یعنی ایک آنکھ کی تہائی روشنی چلی گئی ہو یا تہائی دم کٹ گئی ہو، اس کی بھی قربانی درست نہیں ہے۔ یا چھِ اگر أمِس أکِس آسہِ گاش اوس گوٚمُت، ترٛیٚیِمہِ حصہٕ علاوٕ یا ترٛیٚیِمہِ حصہٕ اوس گاشٕے گوٚمُت، أمۍ سٕنٛز قۄربٲنی تہِ چھَنہٕ درست۔ یا کانٛہہ چاروٲے چھُ، گاو چھِ، مےٚ کُن چھُوا صحیح، یا کانٛہہ تہِ جانوَر چھُ، أمِس چھُ ترٛےٚ حصہٕ دُم مۄکلیومُت، لوٚٹ مۄکلیومُت، أمۍ سٕنٛز قۄربٲنی تہِ چھَنہٕ درست۔ اَمہِ پتہٕ فرمووُکھ، یُس جانوَر لوٚنٛگ آسہِ، یہِ چھُنہ اَنان، آز چھِ أڑۍ جانوَر، تِم چھِ ہٮ۪کان پٔکِتھ، تِمَن چھِ تِم تٔرۍ تہِ ژٔمٕتۍ، تِمَن درٛامژٕ تِم أڑجہِ، أنِکھ رٔٹِس بیٚیہِ سَستہٕ پَہَم تہٕ لٔگِس ذبح کَرٕنۍ۔ ہتا میٛانہِ جوان، ابراہیم خلیل اللہ ہسا ووٚنمُت ٹوٹھ چیٖز، سُہ اوس اسماعیل ذبیح اللہ، ژٕ أنکھا ہوٚچھ مُل گاو؟ ہا؟ ژٕ أنکھا دۄد چٮ۪وان بَچہِ، شِرٕ بَچہِ تہٕ پَتہٕ ژھٕنہِ یِہوٚے ذبح کٔرِتھ؟ نہ، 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 ژےٚ گژھی یہِ ٹوٹھ آسُن، ٹوٹھ آسُن، رٔچھِتھ آسُن، یہِ گژھِ بڑٕ مست آسُن، مست آسُن۔ کیٛازِ ژےٚ چھُے یہِ زٲنِتھ یہِ قربان کرُن، کیونکہ مجھے ابراہیم نے اسماعیل کو اس جگہ پہ پیش کیا ہے، مجھے اسماعیل کی جگہ پہ اس جانور کو پیش کرنا ہے۔ تُہۍ چھا مےٚ کُن سٲری؟ اَوَے فرمووُکھ، دوٚپُکھ، لیوٚنٛگ لیوٚژ تہِ گژھِ نہٕ آسُن۔ وَن بَڑِ، بلکہ یہِ فرمووُکھ، فقط تین پاؤں سے چلتا ہو، چوتھا پاؤں رکھا نہیں جاتا ہے۔ بلکہ اگر أمِس جانورس ژور زنٛگ چھِ، یہِ چھُ ترٛیٚیہِ پٮ۪ٹھ پکان، اکھ چھُنہٕ یہِ زٔمیٖنَس پٮ۪ٹھ تھاوان، اس کی بھی قربانی جائز نہیں ہے۔ حتیٰ کہ اگر جانور کی چار ٹانگیں ہیں، یہِ چھُ ژوٗرِم زنٛگ یۄس أمِس نۄقُس چھُ، اگرچہ یہِ زٔمیٖنَس پٮ۪ٹھ ترٛاوُن چھُ، مگر پوٗرٕ چھُنہٕ یہِ زنٛگ یِوان زٔمیٖنَس پٮ۪ٹھ، أمِس چھُ یہِ نۄقُس، اس کی بھی قربانی درست نہیں ہے۔ لہذا یِم مسلہٕ چھِ مدِ نظر تھاوٕنۍ۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یِم مسلہٕ تہِ تھاوو مدِ نظر۔ اور اَمہِ پتہٕ فرمووُکھ، آز چھِ بہتریٖن دۄہ تہِ، آز چھِ بہتریٖن ایام تہِ، ذی الحجٕکۍ ایام چھِ، گۄڈٕنِکۍ ایام الحمدللہ۔ یِمن منٛز پزِ اَسہِ زیادٕ زیادٕ ذِکر و اذکار کرُن، ذاتِ پاکہِ حضرتِ درود خیریہ کرٕنۍ رسول کریمس صلی اللہ تعالیٰ علیہ وسلمس۔ بیٚیہِ چھُ 9 ذی الحجہ پٮ۪ٹھ أسۍ تکبیٖر پران۔ کیٛاہ چھِ پران؟ ؤنِو سٲری، کیٛاہ چھِ پران؟ ذرا پٔرِو۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ کیٛاہ پران؟ یِم پران 9 ذی الحجہ کہِ فجر نمازِ پٮ۪ٹھ۔ فجر؟ ؤنِو سٲری، فجر کوٚت تامَتھ؟ یعنی ژوٗرمہِ عیٖز۔ یہِ چھُوا صحیح؟ ژوٗرمہِ عیٖز گژھان۔ یِم گژھن یِنۍ مُکمل 23 تکبیٖر۔ کٔژ تکبیٖر؟ تۄہہِ چھا پَے یِم تکبیٖر کَتہِ آیہِ؟ ؤنِو بوٗز۔ تکبیٖر کی ابتدا جو ہے حضرت ابراہیم خلیل اللہ علیٰ نبینا علیہ الصلوۃ والسلام۔ یِم آیہِ اور یِمو لوگ ذبح کرُن حضرت اسماعیل۔ ؤنِو سٲری، حضرت ابراہیم خلیل اللہ لوگ ذبح کرُن حضرت اسماعیل ذبیح اللہ علیہ الصلوۃ والسلام۔ سبحان اللہ، اورٕ آو جبریل امین علیہ الصلوۃ۔ سبحان اللہ، جبریل امین آو اورٕ پکان پکان، مگر یہِ چھُ پکناوان، وفدیناہ بذبح، جانوار، کمیُک؟ جنتُک جانوار۔ یِہوٚے انناو کٔمۍ سُنٛد بدلہٕ؟ اسماعیل ذبیح اللہ سُنٛد بدلہٕ۔ مگر یہِ آو اورَے پران پران، اللہ اکبر، اللہ اکبر۔ ابراہیم خلیل اللہ ہس پیٚیہِ نظر۔ جبریل آو پران پران، اللہ اکبر، اللہ اکبر۔ ابراہیم خلیل اللہ ہس پیٚیہِ نظر۔ جبرائیل چھُ پکان جانوارا ہٮ۪تھ اورٕ۔ ییٚلہِ نظر پیٚیَس، أمۍ دیُت کرٛٮ۪کھا، لا الہ الا اللہ واللہ اکبر۔ ییٚلہِ جانور باوناو، ابراہیم خلیل اللہ تُل اسماعیل ذبیح اللہ تُل، اسماعیل ذبیح اللہ دِژ کرٛٮ۪کھ، اللہ اکبر وللہ الحمد۔ دوٚپُن، خدا چھُ بوٚڑ، ییٚلہِ خدا چھُ بوٚڑ خدا، اللہ اکبر وللہ الحمد، حمد ؤنۍ یا رب۔ یہِ پوٚر اسماعیل ذبیح اللہ۔ لہذا 9 ذی الحجہ کہِ فجر نمازِ پٮ۪ٹھ یِم گژھن مُکمل کۭتیاہ تکبیٖر یِن؟ 23 تکبیٖر انشاءاللہ۔ یاد روٗدا سارنٕے؟ مےٚ دوٚپ چھُوا سٲری؟ تہٕ کروا وۄنۍ سٲری قربٲنی انشاءاللہ؟ یا ؤنِو بڑِ کروا انشاءاللہ؟